اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب۔ گوٚبرو، یُس سون أزیُک سبق چھُ، سُہ چھُ red cross society. Red cross society منٛز، یعنی کہِ ریڈ کراس یُس سوسایٹی چھِ، یہِ کِتھ پٲٹھۍ آیہِ بارس تہٕ یِہٕنٛز کٲم کیٛاہ چھِ تہٕ یِم کیٛاہ چھِ کران۔ گوٚبرو، تۄہہِ آسہِ پَے، یہِ ریڈ کراس چھِ آسان عموٗماً کَمہِ جایہِ؟ ییٚمہِ جایہِ ہیلتھَس مُتعلِق آسہِ، زِندگی منٛز۔ مگر ییٚتہِ یُس یہِ ریڈ کراس چھِ، گوٚبرو، یعنی کہِ یہِ ریڈ کراس چھِ پرٛٮ۪تھ کُنہِ مُصیٖبتَس منٛز یِوان اِنسانَس ضوٚرَتھ۔ یعنی کہِ یُس یہِ ریڈ کراس سوسایٹی چھِ، یہِ چھِ صرف رضاکاران خود، یعنی کہِ یِتھَے پٲٹھۍ بِلا معاوضہٕ، کُنہِ معاوضہٕ بغٲر کٲم کران۔ گۄڈٕنیتھ پَرو أسۍ کینٛہہ یِم لفظ، یِم یَتھ پٮ۪ٹھ کَنۍ چھِ۔ رضاکار۔ رضاکار گوٚو گوٚبرو، یُس یعنی کہِ بِلا معاوضہٕ کٲم کرِ، یعنی کہِ یَس أسۍ وَنان چھِ کران خۄداے سٕنٛدِ رضا خٲطرٕ کٲم، یعنی کہِ یَس نہٕ کانٛہہ معاوضہٕ واوضہٕ آسہِ لوٗکَن نِش رَٹُن کینٛہہ۔ بحٲلی، بحٲلی گوٚو گوٚبرو بحال کَرُن چیٖز کانٛہہ، یعنی کہِ پنٛنِس پرٛٲنِس حالتَس پٮ۪ٹھ اَنُن کانٛہہ، پرٛٲنِس حالتَس منٛز واتناوُن کانٛہہ، یا أسۍ وَنو مُصیٖبت منٛز کانٛہہ کَڑُن، تہٕ تَتھ چھِ وَنان گوٚبرو بحٲلی۔ تہٕ بجٲیی، بجٲیی گوٚو گوٚبرو آباد کَرُن کانٛہہ، بجا کَرُن کانٛہہ۔ ڈُبڈَس۔ وۄکھ، وۄکھ کیٛاہ سا گوٚو گوٚبرو؟ کھۄژناوَن وول۔ وٕلٹہٕ یۄس آسہِ نا، یُس أسۍ وَنان وۄکھ، یہِ ہسا چھِ سَکھ وۄکھ، یہِ ہسا چھِ کھۄژناوَن وول، یہِ ہسا چھِ وٕلٹہٕ۔ سُہ اَڑموٗر، اَڑموٗر گوٚو گوٚبرو، یُس بِچور زخمی آسہِ گوٚمُت، چھۄکہٕ لد آسہِ گوٚمُت، چھُنہ سُہ گوٚبرو؟ تٲجِر، تٲجِر گوٚو تُجارت کَرَن وول۔ یَس أسۍ وَنان چھِ، یہِ ہسا چھُ باپٲرۍ، یہِ ہسا چھُ تٲجِر، یہِ ہسا چھُ دُکاندار۔ بیٚیَن، بیٚیَن گوٚو دُبارٕ بیٚیَن۔ یَتھ وۄزلِس نِشانَس چھِ وَنان ریڈ کراس۔ گوٚبرو، یُس یَتھ منٛز چھُنہ پٮ۪ٹھ کَنۍ یہِ وۄزُل نِشان دِتھ، تہٕ یَتھ چھِ وَنان گوٚبرو ریڈ کراس۔ یہِ کراس کیٛاہ چھُ آسان ہمیشہ گوٚبرو؟ کَمہِ رنٛگُک؟ وۄزُل رنٛگُک۔ یہِ چھُ اَکہِ مقبوٗل تہٕ مشہوٗر رضاکارانہٕ تنظیٖمہِ پنُن پرٛزناوُن نِشان مُقرر کوٚرمُت۔ دَپان گوٚبرو، یُس یہِ ریڈ کراس چھُ، یہِ ہسا چھُ أکہِ تنظیٖم، مشہوٗر رضاکارانہٕ، یعنی کہِ یِمن نہٕ کٲنٛسہِ نِش کانٛہہ معاوضہٕ چھُ، یِم خۄداے سٕنٛدِ خٲطرٕ کٲم چھِ کران، تہٕ دَپان أمۍ تنظیٖم تھوٚومُت چھُ پنُن یہِ نِشان، یہِ ریڈ کراس۔ اَتھ تنظیٖم چھُ وَنان ریڈ کراس سوسایٹی۔ گوٚبرو، یعنی کہِ یُس یہِ نِشان چھُ، یہِ چھِ ریڈ کراس سوسایٹی ہُنٛد نِشان۔ ہیری ڈوننٹ اوس سوئٹزرلینڈُک اکھ تٲجر۔ ہینری، کُس گوٚبرا؟ ہینری ڈوننٹ یُس اوس گوٚبرا، دَپان یہِ ہسا اوس اکھ سوئٹزرلینڈُک اکھ تٲجر۔ یعنی کہِ کَتیُک تٲجر اوس یہِ؟ سوئٹزرلینڈُک۔ 1859 عیسویَس منٛز ووت سُہ اِٹلی۔ تہٕ دَپان گوٚبریو، یعنی کہِ 1859 عیسوی منٛز ہسا ووت اِٹلی کُس؟ یِہوٚے ہینری ڈوننٹ۔ اَمہِ ؤری ٲس اِٹلی تہٕ آسٹریاہَس درمیان زبردست جنگ چلان۔ دَپان اَمہِ ؤری، یعنی کہِ اَمہِ ؤری 1859 عیسویَس منٛز ہسا اوس آسٹریاہَس تہٕ بیٚیہِ اِٹلی جنگ چلان۔ دَپان جنگ ہسا اوس زبردست چلان، وۄکھٕ جنگ اوس چلان۔ سولفرینیو ناوٕچ أکِس جایہِ ٲسۍ دۄنوَے مُلکَن ہٕنٛدۍ فوج اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ کَمہِ جایہِ ٲسۍ یِم؟ دَپان سولفرینیو چھُ اکھ جاے۔ دَپان اَتہِ ہسا ٲسۍ یِم دۄنوَے مُلکٕکۍ فوج سَمیمٕتۍ، یِم ٲسۍ اکھ أکِس پٮ۪ٹھ حملہٕ کران، اَتہِ اوس جنگ چلان۔ اَتہِ ٲسۍ لاشَن اَمبٕرۍ کھٔتمٕتۍ۔ دَپان اَتہِ ہسا ٲسۍ لاشَن ڈھیر گٔمٕتۍ، اَمبٕرۍ کھٔتمٕتۍ گوٚو گوٚبرو، ڈھیر ہسا ٲسۍ گٔمٕتۍ لاشَن۔ 16 گھنٹن دوران گٔے الہٕ پلہٕ 40,000 سِپاہ چھۄکہٕ لتہٕ مار۔ دَپان گوٚبریو، 16 گھنٹن منٛز، کٔژَن گھنٹن منٛز؟ صرف 16 گھنٹن منٛز ہسا موٗدۍ 40,000 فوجی، یا گٔے چھۄکہٕ لت یا موٗدۍ۔ نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھۄکہٕ لدن کانٛہہ سَنان۔ دَپان یُس گوٚبریو مَرِ ہے، أمِس تہِ اوس نہٕ کانٛہہ تُلان۔ اگر کانٛہہ زخمی گژھِ ہے، أمِس تہِ اوس نہٕ کانٛہہ پرٛژھان گاران کِہیٖنۍ۔ پرٛٮ۪تھ اَنٛدٕ ٲسۍ چھۄکہٕ لد اِنسانن ہٕنٛز کرٛٮ۪کھ تہٕ چِکھ۔ دَپان گوٚبرو، پرٛٮ۪تھ اَنٛدٕ ٲسۍ گژھان یِم زخمی اِنسان ٲسۍ، یِہٕنٛز کرٛٮ۪کھ، وٲے، کیٛاہ تامَتھ، وٲے، دَپان بیٚیہِ ہسا چِکھ چیٖکھ ٲسۍ یِم کران۔ کَنان گژھان، یعنی کہِ یہِ اوس بوزان اِنسان۔ ہیری ڈوننٹس گوٚو یہِ وۄکھٕ حال وٕچھِتھ تہٕ چھۄکہٕ لدن ہٕنٛز چھۄکھ بوٗزِتھ زرٕ زر۔ دَپان یُتھُے گوٚبرو یہِ ہینری ڈوننٹ یُس چھُ، دَپان أمِس ہسا گوٚو کیٛاہ؟ یُتھُے أمۍ وٕچھ یہِ یُتھ خطرناک حالت، یِم چھۄکہٕ لدن ہٕنٛز کرٛٮ۪کھ کرٛٮ۪کھ، دَپان أمِس بِچٲرِس گوٚو زرٕ زر، یعنی کہِ أمِس لوٚگ پھیرنہِ، زبردست گوٚو، پھُٹُس دِل۔ پریشان حال گوٚو۔ دَپان یہِ ہسا گوٚو گوٚبرو واریاہ پریشان۔ تٔمۍ کٔرۍ کینٛہہ لُکھ یِتھۍ تِتھۍ ژھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ آمد۔ أمۍ ووٚن کینٛہہ لُکن، "ہے پٔکِو یارٕ، یِم چھِ ژھۄکہٕ لد وۄکہٕ لد، یِمن ہسا واتناوو راحت"، ہُہ یہِ، تہٕ کٔرٕن کینٛہہ لُکہٕ اَمہِ خٲطرٕ تیار۔ ژھۄکہٕ لدن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سیوزرلینڈ۔ دۄہَے گوٚبریو، ییٚلہِ یِمن ژھۄکہٕ لدن وۄکہٕ لدن تھوڑا أمۍ راحت واتنوو، ہُہ یہِ، یعنی کہِ آرام واتنوو، تہٕ اَمہِ پتہٕ گوٚو یہِ پننِس مُلکس سیوزرلینڈس منٛز واپس۔ کوٚت گوٚو گوٚبرو واپس؟ سیوزرلینڈ۔ جنگہٕ سۭتۍ سپدیمٕژ تبٲہی تہٕ ژھۄکہٕ لدن ہٕنٛدۍ ٲرسر گٔیہِ تہٕ نہٕ تَس مٔشِتھ۔ دۄہَن گوٚبرو یُس یہِ جنگٕچ یہِ حالت وٕچھِتھ یا یِمن ژھۄکہٕ لدن ہٕنٛدۍ کرٛٮ۪کہٕ کرٛٮ۪کھ، دۄہ یہِ گوٚو نہٕ گوٚبرو أمِس مٔشِتھ کینٛہہ، یہِ اوس أمِس توتہِ یاد روزان۔ تٔمۍ لیٚچھ اکھ کِتاب، أمۍ لیٚچھ گوٚبرو پتہٕ اکھ کِتاب۔ کٔمۍ لیٚچھ یہِ اکھ کِتاب؟ ہنری ووٹنسن۔ دۄہ أمۍ لیٚچھ یہِ کِتاب۔ اَتھ کِتابہِ منٛز لیوٗکھ تٔمۍ تبٲہی ہُنٛد حال احوال تہٕ لوٗکن کٔرٕن اپیل زِ جنگ دوران یِم سِپاہ ژھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکارانہٕ تنظیٖم آسٕنۍ۔ دۄہ أمۍ لیوٗکھ اَتھ کِتابہِ منٛز، ہے، یِم اگر ہسا کانٛہہ، یِم فوجی بِچٲرۍ چھِ گژھان جنگن منٛز ژھۄکہٕ لد، ہے، اَمہِ خٲطرٕ ہسا بنٲیِو اکھ تنظیٖم اکھ، یُس ہسا یِمن بِچارٮ۪ن آسہِ راحت واتناوان۔ واریاہو لوٗکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیٖسویَس منٛز آیہِ اکھ باضٲبطہٕ رضاکارانہٕ تنظیٖم بناونہٕ۔ دَپان گوٚبرو، یہِ کِتاب کٔر واریاہو لوٗکو پسنٛد۔ 1863 منٛز ہسا بنوو پتہٕ پٔزۍ پٲٹھۍ اکھ تنظیٖم، یَتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ گوٚو أتھۍ یہِ سوسایٹی تھوٚوُکھ ناو ریڈ کراس سوسایٹی۔ اَمِچ کٲم ٲس جنگن منٛز سپدن واجیٚنۍ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ جارگامتٮ۪ن لوٗکن ہٕنٛز نوِ سرٕ بحالی تہٕ بجٲیی خٲطرٕ انتظام کرُن۔ دۄہ یِہٕنٛز کٲم کیٛاہ ٲس؟ یَتھ جنگس منٛز یہِ لوٗکن یہِ تبٲہی وبٲہی ٲس گژھان، یِمن جنگس منٛز سپاہن یا بیٚیہِ یا کُنہِ جایہِ گژھِ ہے تبٲہی، دَپان یِہوٚے ٲسۍ یِم دُبارٕ کران بیٚیہِ یہِ بحالی اَتیُک یُس یِہٕنٛز حالت چھِ، یعنی کہِ پرٛٲنِس پٮ۪وان، یِہٕنٛز بجٲیی خٲطرٕ ٲسۍ بیٚیہِ کران انتظام۔ آز چھِ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ کٲم کران۔ آز چھِ یہِ گوٚبرو عالمی سطحس، مطلب گوٚو سٲرسٕے دُنیاہَس منٛز یہِ تنظیٖم کٲم کران۔ اَمہِ تنظیٖمہِ ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ گوٚبرو دَپان، یُس ہسا اَمیُک بوٚڑ بار دفتر چھُ، سُہ چھُ کَتہِ؟ سوئٹزرلینڈ کِس شہرس أکِس منٛز، یَتھ گوٚبرو جنیوا چھِس وَنان، یعنی کہِ ناو چھُ اَتھ شہرس جنیوا۔ جنیواہَس منٛز چھِ گوٚبرو یہِ تنظیٖمہِ ہُنٛد دفتر۔ ریڈ کراس سوسایٹی، رضاکار بحالی، بجٲیی، ڈبڈس، بوک، اڈمور، تاجر، بیٚیِن۔ یَتھ وۄزلِس نِشانَس چھِ وَنان ریڈ کراس۔ یہِ چھِ اکھ مقبوٗل تہٕ مشہوٗر رضاکارانہٕ تنظیٖم پنُن پرزناوُن نِشان مُقرر کوٚرمُت۔ اَتھ تنظیٖم چھُ ناو red cross society. Henry Dunant اوس سوئٹزرلینڈُک اکھ تاجر۔ 1859 عیٖسویَس منٛز ووت سُہ اٹلی۔ اَمہِ ؤریہِ اوس اٹلی تہٕ آسٹریاہَس درمیان زبردست جنگ چلان۔ سولفرینیو ناوچہِ أکِس جایہِ ٲس دۄنوَے مُلکَن ہٕنٛدۍ فوجی اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ اَتہِ ٲس لاشن اَمبٕرۍ کھٔتمٕتۍ۔ 16 گھنٹن دوران گٔے الہٕ پلہٕ 40,000 سپاہ چھۄکہٕ لد تہٕ مارٕ۔ نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھۄکہٕ لدن کانٛہہ سنان۔ پرٛٮ۪تھ اندٕ ٲسۍ چھۄکہٕ لد انسانن ہٕنٛز کرٛٮ۪کھ تہٕ چیٖکہٕ کنن۔ ہنری ڈونانٹس گوٚو یہِ وۄکھ حال وٕچھِتھ تہٕ چھۄکہٕ لدن ہٕنٛز چیٖکہٕ بوٗزِتھ زرٕ زر۔ پریشان حال گوٚو۔ تٔمۍ کٔرۍ کینٛہہ لُکھ یِتھۍ تِتھۍ چھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ آماد۔ چھۄکہٕ لدن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سوئٹزرلینڈ۔ جنگہٕ سۭتۍ سپدیمٕژ تبٲہی تہٕ چھۄکہٕ لدن ہٕنٛدۍ ٲرِ سر گٔیہِ نہٕ تس مٔشِتھ۔ تٔمۍ لیٚچھ اکھ کِتاب۔ اَتھ کِتابہِ منٛز لیوٗکھُن تِمن تبٲہی ہُنٛد حال احوال تہٕ لوٗکن کٔرٕن اپیل زِ جنگن دوران یِم سپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکارانہٕ تنظیٖم آسٕنۍ۔ واریاہو لوٗکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیٖسویَس منٛز آیہِ اکھ باضٲبطہٕ رضاکارانہٕ تنظیٖم بناونہٕ، یَتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ اَمِچ کٲم ٲس جنگن منٛز سپدن واجیٚنۍ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وۄجار گٔمتٮ۪ن لوٗکن ہٕنٛز نو سرِ بحالی تہٕ بجٲیی خٲطرٕ کٲم کرُن۔ آز چھِ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ کٲم کران۔ اَمہِ تنظیٖمہِ ہُنٛد دفتر چھُ چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ ٹاٹھیو گوٚبرو، آز گٔیو تُہۍ صُبحَس پَرو ییٚمہِ برٛونٛہہ کُن۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ خدا حافظ۔